کَرٕ، بہٕ کیٛاہ کَرٕ یِمَن بَچَن کیٛاہ کَرٕ؟ نۄش تہِ گٔیَم موٚنٛڈ، بہٕ کیٛاہ کَرٕ؟ پانہٕ تہِ چھَس موٚنٛڈ، بہٕ کیٛاہ کَرٕ؟ السلام علیکم دوستو، مےٚ چھِ اُمید کہِ زِ تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ دوستو، راتھ ہسا چھُ ترٛوومُت درٛۄگمٔلۍ أکِس ریڈِ چلاوَن وٲلِس ٹاس أکۍ گاڑِ وٲلۍ۔ دوستو، وَننہٕ چھُ یِوان کہِ سُہ چھُ اوسمُت کٕنان ریڈِ پٮ۪ٹھ سبزی۔ دوستو، اَکھ گاڑِ وول چھُ آمُت، تٔمۍ چھُ ترٛوومُت تٔمِس ٹاس۔ اور ٹاس ترٛٲوِتھ چھُ پانہٕ سُہ ژوٚلمُت، تٔمۍ چھُنہٕ سُہ تُلمُت تھوٚد کِہیٖنۍ۔ واریاہ زیادٕ ٹایم چھُ گوٚمُت، پَتہٕ چھِ آمژٕ اَپٲرۍ واریاہ زیادٕ گاڑِ، اَکھ گاڑِ وول چھُ رُکیومُت تہٕ تٔمۍ چھُ تُلمُت سُہ تھوٚد، نیوٗمُت چھُن ہسپتال۔ دوستو، وَننہٕ چھُ یِوان کہِ اگر سُہ برونٛٹھٕے یی ہے ہسپتال نِنہٕ، کیٛاہ پَتہ سُہ ما بَچہِ ہے اللہ تعالیٰ سٕنٛدِ مدتہٕ سۭتۍ۔ دوستو، تٔمِس اوسُکھ ترٛوومُت آتھوارِ دۄہ ٹاس، لیکن راتھ ژٔنٛدٕروار تہٕ راتھ گُزریو سُہ۔ سُہ اوسُکھ نیوٗمُت لیٹ ہسپتال، اَمہِ وجہ ہسا گٔے تٔمۍ سٕنٛز ڈیتھ۔ دوستو، تُہۍ وٕچھِو أہٕنٛدٮ۪ن گَرِکٮ۪ن ہٕنٛز یہِ گۄڈٕنیتھٕے ویٖڈیو کِلِپ، اِنشاء اللہ پَتہٕ کَرو أسۍ برونٛہہ کُن مزیٖد کَتھ۔ کشمیر زندہ باد نہیں ہے۔ کشمیری لوگ جب کسی کو جو ہے معمولی سا زخم، کسی کو چوٹ لگتی تھی، 10 10 لوگ اس کو اٹھاتے تھے۔ آج نوبت یہ آئی ہے کہ کوئی جان دے رہا ہے، وہاں پر کوئی نہیں اٹھا رہا ہے۔ ہاں، لوگوں کو بھی ڈر ہے کہ مےٚ ما کھالن یہِ لاش۔ مےٚ ما کھالن یہِ لاش کلس۔ تی اوس حض ڈر؟ بِلکُل، بِلکُل، یِہوٚے، یِہوٚے چھُ۔ کَرٕ، بہٕ کیٛاہ کَرٕ یِمَن بَچَن کیٛاہ کَرٕ؟ نۄش تہِ گٔیَم موٚنٛڈ، بہٕ کیٛاہ کَرٕ؟ پانہٕ تہِ چھَس موٚنٛڈ، بہٕ کیٛاہ کَرٕ؟ وۄنۍ چھِ اِنصاف، بٔڑ کَتھ چھِ۔ یہ اپنے باپ کو اس عمر میں جو ہے وہ کھو گیا، یہاں پر اس کی مدد کیجیے۔ اگر کوئی شہادت دینے کے لیے تیار ہے، وہ چاہتا ہے سامنے نہ آ جائے، وہ خفیہ طور ہمیں اطلاع دیجیے، ہم ان کو کہیں گے ان کو جسٹس ملے۔ چلو معاوضہ ہی سہی، چلو اس شخص کو، اس ڈرائیور کو ہم جیل نہیں بھیجیں گے۔ مولوی صٲبن رُکایہِ واریاہ گاڑِ، کانٛہہ رُکیٛاے نہٕ۔ اچھا۔ پتہٕ آیہِ کنجہِ ہُنٛد اکھ نفر اکھ نہٕ حض، تَس چھِ ٲسمٕژ خانٛدارِنۍ، تٔمِس ووٚن خانٛدارِنۍ، "بہٕ تُلن نہٕ یہِ کینٛہہ۔" تٔمۍ چھُنہٕ سُہ، تٔمۍ لیڈیٖز ووٚنمُت، دوٚپمُت چھُنَس، "ہے، نہ، اَکھ لوٚگ نار اَتھ گاڑِ، کینٛہہ چھُنہٕ پَرواے، ییٚلہِ مےٚ رَٹن اَتی کانٛہہ پُلیٖس رَٹہِ، کینٛہہ رَٹہِ۔" تِمو ہِمت بہادری ہٲوٕن۔ آ، تٔمۍ ہوو بہادری، دوٚپُن خانٛدارَس، "بہٕ ہسا گژھٕ جیل۔" یعنی کانٛہہ نفرے اوس نہٕ تُلان أمِس۔ کانٛہہ نفر نہٕ، کانٛہہ۔ مگر وقت کیٛازِ ووت اوٚت؟ آز نوبت کیٛازِ وٲژ اَتھ پٮ۪ٹھ کہِ أسۍ چھِنہٕ تُلان آز، اگر ڈیڈ باڈی برٛونٛہہ کِنۍ چھِ، أسۍ چھِنہٕ تُلان کِہیٖنۍ۔ تیٚلہِ گوٚو نا، بَنیو نا یَتھ نیٚبٕرۍ کِنۍ دِل تہِ گٔے نا ییٚتہِ، یہِ چھُنہ آز دِلہِ کھۄتہٕ بدتر۔ بِلکُل، بِلکُل۔ تۄہہِ کیٛاہ باسان، اَتھ کیٛاہ وجہ گوٚو؟ اَتھ چھِ، وۄنۍ کیٛاہ وَنَے، کاپرے، ییٚتہِ چھِ دہشت پھٔہلیمٕژ، ییٚتہِ چھِ دہشت۔ اِنصاف۔ آج 4 روز کے بعد محمد افضل شاہ صاحب، سِکمز اوس حض یہِ؟ صورِ اوسا کینٛہہ؟ آ، یہِ نہ، یہِ اوس ہٮ۪ڈوَن، ہٮ۪ڈوَن۔ آج SMHS میں جو ہے اس کی جان چلی گئی۔ یہ معصوم جو ہے، یہ، اچھا۔ آ، أسۍ بخشوس، مگر یِمن غریٖب بچن تھٲیِن خیال۔ کینٛہہ مدد کٔرِن۔ انصاف حض۔ انصاف۔ تُہۍ تہِ چھِوا ونان، یعنی اس کی اہلیہ خود کہہ رہی ہے، دیدی، تُہۍ کیٛاہ چھِو ونان؟ اگر سُہ برٛونٛہہ کِنۍ یی، کیٛاہ ونان چھِو؟ انصاف چاہیے۔ انصاف چاہیے۔ آپ چاہتے ہیں اگر وہ خود آئے گا یہاں کہ میں نے اس طرح، مجھ سے غلطی۔ انسانیت بھی کوئی چیز ہوتی ہے نا۔ جی۔ جیسے اس نے اس ٹائم چھوڑا راستے پہ، ایسا نہیں کرنا چاہیے، وہ بھی کشمیری لوگوں کو۔ کشمیریوں پہ یہ امید نہیں تھی جیسے کہ اس نے کیا۔ اگر وہ کچھ اس ٹائم کرتا تو اچھا ہوتا، اس کو اٹھاتا، ہاسپٹل لے کے جاتا، اچھا تھا اس کے لیے۔ ہم کیا کرتے اس کو؟ اتنے چھوٹے بچے، یہ دیکھو ایب نارمل اس کی لڑکی ہے۔ جی۔ یہ اس کی ایب نارمل لڑکی، یہ کیا کرے گی اس کو؟ بڑا بیٹا وہ ہے، یہ کیا کما کے دے گا ابھی اس کو؟ اب اس کو پڑھنے کی عمر ہے نا، یہ مت نکلے گا کام کرنے کے لیے۔ کون پڑھائے گا اس کو؟ سامنے آ جائے بس۔ تو آج نوبت یہاں پہ پہنچے کہ کوئی مرتے ہوئے ہم دیکھیں تو لیکن وہ نہیں اٹھاتا ہے۔ انسانیت نہیں رہی۔ کشمیر زندہ باد بالکل غلط ہے۔ کچھ بھی نہیں ہے، بکواس ہے۔ کس نے بولا زندہ باد ہے؟ بکواس ہے۔ ہم ہاتھ جوڑ کر اپیل کر رہے ہیں، آپ کو ایک ہٹ اینڈ رن کیس سالو کرنا ہے۔ آپ کو چار یتیموں کا جو ہے وہ یہاں پہ سہارا بننا ہے۔ اگر کسی کو بھی معلوم ہے، پولیس کو ہم ریکویسٹ کر رہے ہیں، پولیس نے وہ کیسز سالو کیے جو کبھی ہم ایکسپیکٹ نہیں کر رہے تھے۔ چلو دوستو، وٕچھِو تۄہہِ ویٖڈیو کِلِپ۔ دوستو، یِم چھِ وَنان اَتھ ویٖڈیوَس منٛز کہِ اگر سُہ اَسہِ سُہ نفر اَتھِ لَگہِ، أسۍ کَرو نہٕ تٔمِس کِہیٖنۍ، البتہ سُہ کٔرِن سُہ اَسہِ وۄنۍ مدد، تِکیٛازِ اَسہِ چھُنہٕ وۄنۍ کانٛہہ سہارَے۔ دوستو، تُہٕنٛز کیٛاہ راے چھِ اَتھ بارَس منٛز کہِ یِمَن سۭتۍ کیٛاہ گژھِ یُن وۄنۍ کَرنہٕ؟ کوٚمٮ۪نٛٹَس منٛز ؤنۍزیو ضروٗر۔ بیٚیہِ دوستو، أمِس نفرَس خٲطرٕ کٔرۍزیو دُعا کہِ اللہ تعالیٰ کٔرِنَس جنت الفردوس عطا اور گَرِکٮ۪ن دِیِنَس صبر کَرنُک توفیٖق۔ دوستو، بیٚیہِ اگر تُہۍ سانہِ چینلہِ پٮ۪ٹھ نٔے چھِو، چینل کٔرۍزیون سبسکرایب اور اگر فیس بُک پیج پٮ۪ٹھ وٕچھان تہٕ پیج کٔرۍزیون فالو۔ اِنشاء اللہ سَمکھو بیٚیہِ کُنہِ نٔیِس اَپڈیٹَس منٛز، توٚتام بِہِو تُہۍ تہِ رۄبَس حوالہٕ، مےٚ دِیِو اِجازت، اللہ حافظ۔